بچو، آز پَرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، ہوٲیی جہاز۔ دَپان، اِنسانَن ہسا کٔرۍ ضروٗرتٕکۍ سامان بَناونہٕ خٲطرٕ پرٛٮ۪تھ زمانَس منٛز أنۍ تٔمۍ عقل پَنٕنۍ ؤسیٖلہٕ کامہِ۔ تہٕ دَپان، پرٛٮ۪تھ کال، آدَن کال پٮ۪ٹھ گوٚو، پَتھ کال پٮ۪ٹھ ہسا اوس تٔمِس جاناوارَن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق، وَتہِ آنان، وُڈنُک شوق اوسُس۔ سُہ ہسا اوس یَژھان، یہِ زیوٗٹھ زیوٗٹھ سفر کَرٕ ہا بہٕ کَم وقتَس منٛز پوٗرٕ۔ دَپان، مگر واریاہَس کالَس آو نہٕ اِنسانَس یہِ شوق بامَل کینٛہہ۔ سُہ ہسا اوس خیٲلی وُژھ پرٛنٛگ وُپھناوان، خیالَن منٛز اوس سونٛچان زِ بہٕ چھُس کَران، جاناوارَن ہٕنٛدۍ پٲٹھۍ چھُس بہٕ وُڈان۔ مگر دَپان، مگر یہِ ہسا وقت گُزرنَس سۭتۍ سۭتۍ ہسا درٛاو اِنسان ییٚمہِ خیٲلی دُنیا منٛز نٮ۪بَر۔ تہٕ دوٚپُن، نہ سا، پٔزۍ پٲٹھۍ چھُ مےٚ کینٛہہ نَتہٕ کینٛہہ سامان بَناوُن، تہٕ یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ دَپان، واریاہ کوٗشِش کٔرِتھ ہسا بَنٲو اِنسانَن اَکھ بٔڑ پھۄکہٕ بال۔ یہِ ہسا ٲس بانٛس کانٮ۪ن ہُنٛد اَکھ ٹھوٚپ ہیوٗ۔ اَتھ ہسا اوس کاکَذ لٲگِتھ أنٛدرۍ کِنۍ تہٕ نیٚبٕرۍ اوسُس کاکَذ لٲگِتھ، أنٛدٕرۍ اوسُس کَپرٕ، تہٕ اَتھ کَپرَس اوس یِوان تیٖل چھَکنہٕ، تہٕ ییٚلہِ اَتھ غُبارَس منٛز أنٛدرِم ہوا وُشنان اوس، اَمہِ ساتہٕ اوس غُبارٕ لۄتان تہٕ یہِ اوس کھسان ہیوٚر، اوس ہواہَس منٛز وُڈُن ہٮ۪وان۔ دَپان، اَمہِ قٕسمٕکۍ غُبارٕ ہسا آسنو تۄہہِ ضروٗر خانٛدرَن پٮ۪ٹھ وٕچھمٕتۍ۔ تہٕ دَپان، اَمہِ کامیٲبی سۭتۍ آو اِنسانَس خیال زِ یہِ غُبارٕ اگر بانٛس کانہِ تہٕ کاغذٕ بغٲر مضبوٗط چیٖزَن ہُنٛد بَناونہٕ یی ہے، تیٚلہِ ہیٚکہِ ہے یہِ پانَس سۭتۍ بیٚیہِ تہِ کینٛہہ وَزَن دار چیٖز تُلِتھ۔ دَپان، اَمہِ خٲطرٕ ہسا کوٚر گۄڈٕنیُک تجرُبہٕ ساروِیو برٛونٛہہ فرٛانٛس کیو دۄیو بایو۔ تِمو گوٚنٛڈ أکِس مضبوٗط غُبارَس سۭتۍ اَکھ ٹوکَر اَکھ۔ اَتھ ٹوٗکرِ منٛز بیٚہنووُکھ اَکھ کَٹھ، اَکھ کۄکُر تہٕ اَکھ بَطُخ۔ یہِ مضبوٗط غُبارٕ کھوٚت یہِ گوٚب بار ہٮ۪تھ تہِ سٮ۪ٹھاہ تھوٚد۔ ییٚلہِ اَتھ غُبارَس أنٛدرِم ہوا درٛاو تہٕ أتی ووٚتھ وارٕ وارٕ یہِ زٔمیٖنَس پٮ۪ٹھ تہٕ کَٹھ، کۄکُر تہٕ بَطُخ ٲسۍ سٲری ٹھیٖک پٲٹھۍ وارٕ کارٕ۔ دَپان، یہِ صوٗرتِ حال وٕچھِتھ دَریوو اِنسانَس وۄنۍ دِل ہیوٗ۔ دوٚپُن، نہ، وۄنۍ ہٮ۪کو بیٚیہِ تہِ کینٛہہ کٔرِتھ۔ دَپان، غُبارَس منٛز گرم ہوا تھاونہٕ خٲطرٕ آیہِ غُبارَس منٛز نارٕ اِنگیٖٹھ تھاونہٕ۔ وارٕ وارٕ ییٚلہِ ہایڈرٛوجَن گیس معلوٗم کرنہٕ آو، پَتہٕ روٗز نہٕ غُبارَن منٛز نار زالنٕچ تہٕ نارٕ کنٛگلٮ۪ن ہٕنٛز ضروٗرت کِہیٖنۍ تہِ۔ دَپان، ہایڈرٛوجَن گیس ہسا چھُ گرم ہوا کھۄتہٕ تہِ، گرم ہوا کھۄتہٕ 14 گنہٕ لوٚت آسان۔ غُبارن منٛز اوس یِہوٚے گیس برنہٕ یِوان، کیٛازِ یوٗتاہ یہِ لوٚت آسہِ، تیوٗتاہ چھُ یہِ ہیوٚر کھسان۔ دَپان، ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبار بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، مگر توتہِ اوس نہٕ اِنسان اَتھ قوبوٗوَس منٛز ہٮ۪کان تھٲوِتھ۔ غُبارَس اوس ہواہَس ماتحت آسان روزُن، اَتھ اوس نہٕ اِنسان ہٮ۪کان پانہٕ کٔرِتھ کِہیٖنۍ۔ یورٕ کُن ہوا چَلہِ ہے، تورٕ کُن وُڈِ ہے غُبارٕ تہِ۔ غُبارَس منٛز بیٚہن وٲلِس اوس نہٕ اَتھ رۄخ پھِرنُک، مطلب، تَس اوس نہٕ طاقتٕے۔ اگر غُبارَس منٛز بیٚہہِ ہے کانٛہہ، سُہ ہیٚکہِ ہے نہٕ اَتھ اورٕ یورٕ پھِرِتھ کِہیٖنۍ تہِ۔ دَپان، سٮ۪ٹھاہ سونٛچنہٕ سَرنہٕ پَتہٕ بَنووُکھ اَکھ پَکھٕ اَکھ، یُس اَتھ غُبارَس منٛز لوگُکھ۔ یہِ پَکھٕ چلاونہٕ خٲطرٕ آو غُبارَس منٛز اَکھ لۄتوَے سِٹیٖم اِنجَن لاگنہٕ۔ اَمہِ سۭتۍ ہیوٚک اِنسانَن غُبارَس اورٕ یورٕ پانہٕ تہِ پھِرِتھ۔ گوٚو روٗد اِنسانَس پانَس تام کہِ بہٕ کِتھ کٔنۍ پھِرَن یہِ غُبارٕ اورٕ یورٕ۔ دَپان، ساروِیو برٛونٛہہ ہسا کوٚر 1783 عیٖسویَس منٛز غُبارَس منٛز بِہِتھ فرٛانٛس أکۍ غُبارٕ بازن وُڈو۔ فرٛانٛسُک اوس یہِ۔ أمۍ سُنٛد ناو اوس ماوُنٛٹ گول فایر۔ یِمن غُبارن ٲسۍ ڈاک سارنٕچ کٲم تہِ یِوان ہٮ۪نہٕ۔ تہٕ بچو، صُبحس پَرو أسۍ اَتھ بیٚیہِ سبقہٕ ہن۔ تہٕ آز پوٚر اَسہِ ییٖژاہ ہن یہِ ہوٲیی جہاز، صُبحس پَرو بیٚیہِ ہن۔